ظُلمتٕچ ژھٹھ کَرٮ۪م گۄنٕچ دِلوا، رویٲیی زَن برقِ زمان گویٲیی۔ ژلیم ظُلمتٕچ ژھٹھ کَرٮ۪م گۄنٕچ دِلوا، گویٲیی زَن برقِ زمان گویٲیی۔ یتھ گِلگیٖر منٛز گُلہِ سفید نیران۔ عالم آرٲیی کران عالم۔ حضرت زہرا کٔرۍتو زیارت قبول۔ حضرت زہرا سٕنٛدِ واسطہٕ پرو بابا بلند سلام۔ اللهم صل على محمد۔ ژلیم ظُلمتٕچ ژھٹھ کَرٮ۪م گۄنٕچ دِلوا، گویٲیی زَن برقِ زمان گویٲیی۔ قبول۔ آمین۔ حاجہ زہرا کٔرۍتو پانے قبول۔ آمین۔ بیٛاکھ صلوات حض ؤنِو۔ اللهم صل على محمد۔ وۄنۍ تہِ چانہِ وحدتُک بہار راتھ گوٚو۔ نوروزیا زن گوایہِ نوروزیا۔ خدایا، پھۄل گوٚمُت گُلہِ آفتاب دَپان کوٚرتھن روشن۔ معبودا، پھۄل گوٚمُت گُلہِ آفتاب دَپان کوٚرتھن روشن۔ زیبٲیی خلعتی۔ صل على محمد۔ بیٚیہِ وَنَے ژٕ وَنَے، حضرت زہرا کَرنو یہِ پَرُن قبوٗل۔ جناب زہرا کَرنو یہِ زیارت قبوٗل۔ تیٚلہِ پَرو نا بابا جی بُلند اکھ صلوات۔ اللهم صل على محمد۔ ماجد صٲبنہِ صحت سلامتی خٲطرٕ آوازِ بُلند صلوات۔ اللهم صل على محمد وآل محمد۔ محبوب، پھۄل گوٚمُت گُلہِ آفتاب تابدار کوٚرتھن روشن۔ زیبٲیی خلعتی۔ حضرت زہرا کٔرِو یہِ سون قبوٗل۔ جناب زہرا کٔرِو یہِ پَرُن قبوٗل۔ خدایا، وٕچھان چون قۄدرت گُلشن، وٕچھان چون۔ مےٚ ٲس زیارت کٔرمٕژ۔ آمین۔ مےٚ وٕچھ یَتھ مجلِسہِ منٛز نہ کینٛہہ دانا۔ واللہ، دانا وٕچھ مےٚ کینٛہہ۔ کیٛاہ دانا؟ مطلب، ہر کانٛہہ چھُ موبایل استعمال کران، أتھۍ فیس بُکَس، أتھۍ واٹس ایپَس۔ مےٚ وٕچھ کہِ یَتھ مجلِسہِ منٛز تہِ موبایل استعمال کران۔ تَمہِ خٲطرٕ أسۍ ہا روزو ذٲکرٕ سٕنٛدِ خٲطرٕ تیار۔ یِمو چھُ مرضی تہِ اَتھ منٛز۔ ذٲکِر یۄس مرضی پَرِ، پَتہٕ چھِ وٕچھان أسۍ تہِ پَکو أمِس۔ یہِ چھِ أمِس دانٲیی۔ حضرت زہرا کٔرِن تِہُنٛد سُہ پَرُن قبوٗل۔ آمین۔ بٔرِو اکھ صلوات سوزُن۔ یہِ چھِ باسان لۄکٕٹ کَتھ، مگر بہٕ کَرٕ یِمَن جوان چھِ اَتھ منٛز۔ چھِنہ یَتھ منٛز مجلِس منٛز جوان، بہتر چھُ یہِ تہِ خٲطرٕ۔ اگر بُزرگ تہِ ہٮ۪کن نہٕ کٔرِتھ، مگر یُس موبایل چلاوان چھُ، بہتر چھُ یہِ خٲطرٕ۔ مثال، کانٛہہ پتہٕ وَنان، اَسہِ چھَنہٕ یادٕے۔ اگر مرثی کانٛہہ ذٲکِر تُلہِ، اگر أمِس موبایلَس منٛز مرثی 10 ژتجی آسن، پتہٕ ہیٚکہِ سُہ مِصرٕ کِہیٖنۍ نہٕ کٔرِتھ، ٲے وٲے توتہِ ہیٚکہِ نہ کٔرِتھ۔ اَوَے چھُم یِمَے چلاوان، یِتھ کٔنۍ باقٕے چیٖز موبایلَن، نوا، مرثی، باقٕے چیٖز تھٲیِو، ٹیکسٹ تہِ تھٲیِو مرثی منٛز۔ اگر ذٲکِر پَرِ، توتہِ اگر نہٕ پانَس اِنسانَس تَگہِ وَنُن، بیٚیِس ہیٚکہِ یہِ ژٮ۪لوٕنۍ۔ جناب زہرا کٔرنو زیارت قبوٗل۔ آمین۔ ییٚمۍ یہِ فِکر مےٚ دِژ نا، تٔمۍ سٕنٛدِ صحت سلامتی خٲطرٕ بَڑٕ بَڑٕ الحمد۔ محبو، وٕچھان چھُن قۄدرت گُلشن، وٕچھان چھُن۔ صنعتُک باغبانٕے، یہِ ؤنِو سٲری، صنعتُک باغبانٕے، خیابانٕے۔ بیٚیہِ ؤنۍ زیو وۄنۍ گِرامی زہرا کٔرنو زیارت قبوٗل۔ خۄدایا، وٕچھان چھُن قۄدرت گُلشن، وٕچھان چھُن۔ صنعتُک باغبانٕے، خیابانٕے۔ معبودا چھُ نوٗرِ عرفان اَمہِ کٮ۪ن پوشن، چھُ نوٗرِ عرفان۔ کمہِ رنگہٕ، رنگہٕ رنگہٕ تابان، یِمن تہِ رنگہٕ رنگہٕ تابان، کمہِ رنگہٕ رنگہٕ۔ کُنہِ گیان پوشان چھُ نوٗرِ پان۔ رنٛگہٕ رنٛگہٕ تاوان کمہِ رنٛگہٕ رنٛگہٕ۔ بخشُتھ نَیہِ سانہِ رحمت گُلزار خار زارس گُلزار۔ مخملو متروٗد فرش سبزُک الان بادِ صبا گہوار ہر گُلو شاخساران۔ جناب زہرا کٔرِو یہِ زیارت۔ یا صلوات ونو۔ الان بادِ صبا گہوار، یِم پٔتِمن ننان زوٗن ہر گُلو شاخساران۔ یہِ سۄکھنس گُل گُل، پھۄلناوتم گُل وۄنۍ سۄکھ۔ سٲری ؤنِو حمدُک گُلِ بہارے چانہِ حمدُک۔ یہِ چھُ دُعا، ؤنِو سٲری یکجا۔ رب الجلیلس کرو پنٕنۍ عرضی، خدایا، شفیع المؤمنین، امیر المؤمنین، یس چھُ مشکل، تس مشکل کر آسان۔ پھۄلناوتم گُل بنگہِ سۄکھ۔ حمدُک گُلِ بہارے چانہِ حمدُک۔ چانہِ حمدُک گُلِ بہار۔ معبودا، پھۄلناوتم، پھۄلناوتم گُل وۄنۍ سۄکھ۔ مےٚ گژھِ یَتھ کُنہِ بہار پھۄلُن۔ میٲنِس کلامس پھۄلناوتم، پھۄلناوتم گُل بنگہِ سۄکھ۔ چانہِ حمدُک۔ حضرت زہرا کیٛاہ کٔرِو پنُن پنُن۔ خدایا، شفیعن وۄنۍ مشکل کُشا، شفیعن وۄنۍ جناب امیر المومنین۔ یس یہِ مشکل، تس یہِ مشکل کر آسان۔ یس یہِ مشکل، تس یہِ مشکل کر آسان۔ خدایا، بیمارن بخش شفا۔ بیمار، یتھ مجلس منٛز چھِ بیمار، یتھ مجلس منٛز چھِ بیمار، خدایا، تِمن بیمارن بخش شفا۔ پرٛٮ۪تھ بوزن وٲلِس تھاو بوزنہٕ سایہِ موٗجوٗب۔ معبودا، اگر کانٛہہ بے اولاد یتھ مجلسہِ منٛز، محلس منٛز، علاقس منٛز یا یِمو التماس کوٚرمُت، خدایا، اولاد صالح کَرُکھ عطا۔ اولاد صالح کَرُکھ عطا۔ پھۄلناوتم گُل بنگہِ سۄکھ۔ سٲری وَنو، نمو سر گُلِ بہارے چانہِ حمدُک۔ خالقس کُن رجوع۔ کیٛاہ؟ میٲنِس سۄکھنس، میٲنِس کلامس، از گژھن نہٕ لال جنگلہٕ ہیوٚر۔ توجہ چھا؟ ہاں، کیٛازِ وقتٕچ نزاکت ذٔریعہٕ زیادٕ وقت چھُنہٕ کینٛہہ۔ از گژھن نہٕ لال تہٕ تَوَے چھُ دُعا کران، اَتھ لال جوٲہِر کُس بنایہِ؟ پروردگارِ۔ خالق یُس گۄڈٕنیُک لال آسہِ، سُہ گوٚژھُے حمدُک گُلہِ بہار، سُہ گوٚژھُے حمدُک لال ظٲہِر۔ چھُنہ؟ کیازِ پروردگار چھُ قرآن پاکس منٛز تہِ ونان، "یتقبل اللہ من المتقین"، دعا تہِ کرٕ بہٕ تٔمۍ سُنٛدُے قبوٗل، عمل تہِ کرٕ بہٕ تٔمۍ سٕنٛزٕے قبوٗل، عبادت تہِ کرٕ بہٕ تٔمۍ سٕنٛزٕے قبوٗل، یُس متقی تہٕ پرہیزگار۔ گوٚو دعا منٛگنس تہِ چھِ کنڈیشن، کانٛہہ تہِ چھُ دعا منٛگان، مگر کنڈیشن چھے، قبوٗل گژھِ، "یتقبل اللہ من المتقین"۔ عملہٕ چھِ سارے کران، نماز چھِ سٲری پران، مگر تٔمۍ سٕنٛز نماز چھِ قبوٗل کٔمۍ سٕنٛز؟ توجہ چھا؟ توجہ چھا؟ یِتھ کٔنۍ تاریٖخس منٛز چھُ، یا عمر سعدن تہِ ووٚن امام سجادس، ووٚننس نا، دوٚپنس، "ہے یا امام، مےٚ بخشا۔" یزید لعینن تہِ ووٚن امام سجاد، "خالق بخشا۔" دوٚپنس، "بخشی، مگر ژےٚ گوٚژھُے تِم کلام آسٕنۍ، ژےٚ گوٚژھُے تیُتھ کیریکٹر۔" توجہ چھا؟ ہر کانٛہہ عمل چھِ کیریکٹر سۭتۍ تہِ لگنہٕ۔ چھَنہ یِوان؟ تَوَے چھُ یہِ دُعا کران، پھۄلناو تَتھ۔ أمِس چھُ وۄمید، کیٛاہ میٛٲنِس سۄکھنہٕ کِس باغس اَتھ گژھِ بہار؟ چھُنہ؟ مگر ییٚلہِ سۄکھنہٕ کِس باغس بہار پھۄلہِ، پوش پھۄلن، مگر یہِ چھُ لٲزمی تھاوُن کٔنٛڈۍ تہِ آسنَس نہ۔ اگر نہٕ کٔنٛڈۍ آسن، پوش یی نہٕ اَتھِ تیٚلہِ، پوش چھُ تیٚلہِ اَتھِ یِوان، ییٚلہِ اَتھ باغس منٛز کٔنٛڈۍ تہِ پھۄلان۔ ییٚتہِ چھُ حظ وَنُن۔ اللہ تعالیٰ تھٲیِن سلامت، ٲدۍ اوس سوشل میٖڈیاہَس پٮ۪ٹھ أکۍ لیوٚکھمُت، پَتہٕ سۭتۍ علی صٲب کبابَس منٛز۔ تٔمۍ اوس لیوٚکھمُت اَکھ جملہ، زیادٕ وقت دِمہٕ نہٕ بہٕ کینٛہہ۔ وُنہِ آسہِ واریاہو آسہِ پوٚرمُت، تہٕ ذہن کرٕ بہٕ تازٕ۔ تٔمۍ اوس لیوٚکھمُت، دوٚپُن، اَکھ شخص اَکھ اوس، یہِ اوس بازرٕ پٮ۪ٹھٕ کربل پَکان۔ زَن پَے مےٚ تَگہِ ہا تِتھَے کٔنۍ وَنُن، یہِ چھُ بے ادبی میٛٲنۍ سُہ کلام وَنُن، کٲنٛسہِ ہُنٛد کلام، مگر بہٕ کَرٕ کوٗشِش تیُتھُے وَنُن۔ سُہ اوس بازرٕ پٮ۪ٹھٕ گرٕ کُن پَکان، مگر أمِس اوس ہلم بنٛد۔ توجہ چھا؟ أمِس اوس ہلم بنٛد۔ یہِ ووت گرٕ نزدیٖک، ہلم چھُ بنٛد۔ اَتہِ ٲسۍ واریاہ لوٗکھ جمع گٔمٕتۍ۔ ییٚلہِ واریاہ لوٗکھ ٲسۍ، أمِس پرٛژھ یِمو لوٗکو، اَتہِ ٲسۍ یِم ٲسۍ نزدیٖک أمِس اَتہِ۔ یِمو پرٛژھُس، دوٚپُس، "ہے، ژےٚ کیٛاہ ہلمس منٛز؟ ژےٚ کیٛاہ چھُے ہلمس منٛز؟" دَپان، ییٚلہِ أمِس یِمو سوال کوٚر، "ہے، ژےٚ کیٛاہ ہلمس منٛز؟" دَپان، أمِس آو خیال، کیٛاہ؟ دوٚپُن، بہٕ کَرٕ یِمن سۭتۍ مذاق۔ کیٛاہ مذاق؟ دوٚپُن، ہے، فلٲنۍ چوکس منٛز ہا چھِ کیلہٕ بٲگراوان۔ فلٲنۍ چوکس منٛز چھِ کیلہٕ، مےٚ ہا چھِ تِمے کیلہٕ رَچمَژٕ، تِمے چھُس گرٕ نِوان۔ دَپان، ییٚلہِ یِمو باقیو بوٗز، یِم ؤتھۍ تہٕ دورے توٗرۍ۔ ییٚلہِ یِم دوران چھِ، یُس یہِ پانہٕ، ییٚمِس یہِ ہلم بنٛد چھُ، یہِ تہِ ووٚتھ تہٕ یہِ تہِ چھُ دوران۔ ییٚلہِ تور وٲتۍ، اَتہِ چھِ سَنان، ہے، کَتہِ چھُ بٲگراوان، اَتہِ چھُ بٲگراوان۔ وۄنۍ چھُ بٲگراوان۔ یِمو روٚٹ یہِ، دوٚپُس، ہے، ژےٚ ووٚنمُت کیلہٕ چھُ بٲگراوان، ترٛاو، ترٛاو کیٛاہ چھُے اَتہِ چھُ ہلمس منٛز نہٕ کِہیٖنۍ۔ توجہ چھا؟ دوٚپُس، ہے، ژےٚ کیٛاہ ووٚنمُت؟ اَتہِ چھِ کیلہٕ بٲگراوان۔ دوٚپنَس، ہے، مےٚ کَریو تۄہہِ سۭتۍ مذاق۔ دوٚپنَس، ہے، ژےٚ ہا کَریوتھ مذاق، مگر دوران کیٛاہ چھُ؟ دوران؟ دوٚپنَس، ہے، مےٚ دوٚپ، خبر پوٚزُے ما آسہِ۔ ییٚتہِ چھُوا؟ خبر مےٚ دوٚپ، پوٚزُے ما آسہِ۔ اگر یُتھُے عٲدِل آسہِ، کانٛہہ خبر وَننہٕ خٲطرٕ، تیٚلہِ لوٚگ سون دیٖن تہِ تاونَس۔ لوٚگ نا؟ ییٚمِس نہٕ پانَس پَیی آسہِ، پانہٕ وَنہِ کَتھ، مگر خبر، مےٚ دوٚپ، خبر پوٚزُے ما؟ توجہ چھا؟ دَپان، ییٚلہِ کانٛہہ خبر آسہِ نا وَنٕنۍ، یہِ گژھِ گۄڈٕ وٕچھُن، تٔمۍ سُنٛد کیریکٹر کیُتھ چھُ تہٕ أمۍ سُنٛد کیریکٹر۔ اَکھ سوال ؤنِو نہٕ وَنُن۔ یُتھ معاش کٔرِو، تُہۍ تہِ دٔپِو، اَسہِ دوٚپ، خبر پٔزۍ پٲٹھۍ ما چھِ۔ تَتہِ چھِنہٕ بٲگراوان، بٲگراوان زٕ مطلب، یہِ ہسا وَنان تٔمِس زٕ مطلب۔ جناب زہرا کٔرنو زیارت قبوٗل، حضرت زہرا کٔرنو پرُن قبوٗل۔ خدایا ژٕ دِوان وۄنۍ مُشکِل کُشا۔ امیر المومنین علیہ السلام، معبودا، یہِ سون سوٚمُن، یہِ سون پرُن، یہِ سٲنۍ نذرِ عقیدت کر قبوٗل۔ جناب الہی معبودا، وسیلہٕ لفظ مُشکِل کُشا۔ امیر المومنین علیہ السلام، یس یہِ مشکل، تس یہِ مشکل کر آسان۔ یتھ مجلس منٛز یِم تہِ بیمار، تِمن بیمارن شفا۔ بآواز بلند آسان۔ حضرت دارا کرو زیارت قبول۔ خدایا، فرماو دم، قربان سکنس گول گول۔ فرماو دم، قربان سکنس۔ چانہِ لطف اظہارن بیوٚن بیوٚن رنگ بویا۔ صلوات حض مانو۔ بہ صد برگ زبان گویا، وحدہ لا شریک گویا۔ لوگ ہمیشہ بہار مہر شاہ۔ مہک گل محبت پھولیا لجم ہو۔ ؤلِو اثر اَسہِ کیٛاہ دِوان دُعا۔ ییٚمہِ مجلسہِ ہُنٛد طرز اجازت چھُ جناب علی۔ یہِ ذٲکِر دُعا کران۔ کیٛاہ؟ توشنا چھم پوشہِ وٕنہِ تھرا تھر تھرا آسو۔ وۄمید چھِ آسان مُشکِل کُشٲیی ہٕنٛز۔ پننِس پننِس آگس، پننِس آگس اگر آلو، پننہِ پننہِ جایہِ ادا کروس آلو، أسۍ کِنۍ آلو دِوان ذٲکِر، آلو، آلو۔ محمد قبول۔ اے بے عمل حضور قبول۔ اے عزادارو، ؤنِو وۄنۍ چھِ آمٕتۍ یَتھ مجلسہِ منٛز، ییٚمہِ مجلسہِ ہُنٛد تاجدار چھُ نا مُشکِل کُشا، یَس مُشکِل آسہِ، پنٕنۍ مُشکِل ترٛاوِ برونٛہہ کَنہِ مُشکِل کُشا۔ مُشکِل کُشٲیی کَرِ أمیٖر المومنیٖن، ؤلِیَن آو بکار، نبیَن آو بکار۔ ییٚلہِ آلو کوٚرُس، تٔمِس کٔرٕن مُشکِل کُشٲیی۔ عزادارو، أسۍ تہِ کَروس آلو، پنٕنۍ پنٕنۍ مُشکِل ترٛاووس برونٛہہ کَنہِ۔ توشہٕ دام چھَم پوشوٕنۍ ترٛاوان۔ دَپان یہِ مُشکِل کُشٲیی کُس تام؟ امام حسین بن البراء۔ یہِ مُشکِل کُشٲیی کُس تام؟ اے بابا، اے سبحان۔ اے کرو، اے یَتھ مجلِس منٛز چھِ حاجت مند۔ أسۍ چھِ فقیٖر آمٕتۍ یَتھ بارگاہہِ منٛز۔ أسۍ چھِ گداے آمٕتۍ یَتھ مجلِس منٛز۔ یَتھ مجلِس چھِ ساے کٔرِتھ جناب فاطمہ زہرا۔ ییٚمِس ییٚمِس مُشکِل آسہِ، اے چھا کٲنٛسہِ مُشکِلا؟ پننہِ پننہِ جایہِ منٛز استاد ؤنِو، مُشکِل کُشٲیی کَرِ أمیٖر المومنیٖن۔ آ میٛانیو، توشہٕ دام چھَم پوشوٕنۍ ترٛاوان۔ یہِ مُشکِل کُشٲیی کُس زانہِ، یُس پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس مُشکِلس بکار آو۔ ییٚمِس مُشکِل اوس یِوان، تٔمِس اوس مُشکِل کُشٲیی کران جناب۔ ہے داوند، ہے داوند۔ آب سایو، اے الگ الگ مُشکِلات چھِ وٕنکیٚس عالمس منٛز، الگ الگ مُشکِلن منٛز چھُ وٕنکیٚس عالم ولنہٕ آمُت۔ ؤلِو مُشکِل کُشٲیی کَرِ شیرِ خۄداے، اکھ اکھ کَرِ مُشکِل کُشاہس آلو۔ آب میٛانیو، توشہٕ دام چھَم پوشوٕنۍ ترٛاوان۔ کوٚرمُت قبوٗل۔ دَپان، یہِ کُس زانہِ؟ تہِ زانہِ سلمان دستِ ارجل دیُتُس امان، موجہِ سُنٛد نُمٲیی۔ بس، مَس یہِ ترٛاوُس بہٕ وَنو۔ کر دیُتُس موجہِ سُنٛد نُمٲیی دستِ امان، کر دیُتنَس؟ ییٚلہِ آس لٲگِتھ نِکاح پوشاک۔ شیر دہن مۄکلاوٮ۪س شاہِ اولیا۔ دِیَس سلمان گُل دستان نِشان، چھم چٲنۍ جان بخشِتھ۔ ہے ما اتفاق بنہِ ملاقات ییٚمہِ دُنیٲے ناشنا سۭتۍ۔ ییٚلہِ جناب سلمان صحن ہیٚژیو کھیوٚن، نزدیٖک ووتُس۔ ییٚلہِ نزدیٖک ووت حضرت سلمانس، وۄنۍ چھُ تیار کھٮ۪نس۔ دَپان، تانۍ آوُس تانۍ نِکاح پوش۔ سُہ شیرٕ سٕنٛدِ دہانہٕ منٛز مۄکلووُن حضرت سلمان۔ جناب سلمان أمِس اصرار کران، اے نِکاح پوش، پردٕ تُلکھ نہ تھوٚد، بہٕ وٕچھِ ہا ژٕ چھُکھ، کُس چھُکھ۔ دَپان، یہِ نِکاح پوش چھُس دستہٕ یِوان۔ دوٚپنَس، آسہِ وقتا، آسہِ وقتا۔ کیٛاہ اکھ دۄہ واتہِ، بہٕ دِمَے، بہٕ ہاوَے ژےٚ کُس۔ آز نہٕ مگر ییٚمہِ دۄہ بیٚیہِ قٕسمت آسہِ، لٲزمی وَنَے بہٕ ژےٚ تَمہِ دۄہ۔ جناب سلمان چھُس وَنان، مگر اگر نہٕ بہٕ پرزٕناوَکھ، بہٕ کِتھ کٔنۍ پرزٕناوَس؟ حضرت سلمان چھُ تُلان اکھ پوش کڑان، دِوان أمِس نِکاح پوشَس۔ دوٚپنَس، اگر ژےٚ بہٕ پرزٕنووتھَس، اگر ژےٚ پرزٕنووتھَس، بہٕ نہ ہٮ۪کَکھ نہٕ ژٕ پرزٕنٲوِتھ کینٛہہ۔ ژٕ پرزٕناوَکھ مےٚ، مےٚ ہٲوزِ یہِ پوش، بہٕ دَپہٕ، یہِ چھُکھ ژٕے، ییٚمۍ بہٕ شیر سٕنٛدِ دہانہٕ منٛز۔ دَپان، منٛزٕ گوٚو ییٖژ کال، منٛزٕ گوٚو وقتا، منٛزٕ یہِ ترٛٲوٕن اِمام حُسین تیٚلہِ زیارت۔ وۄنۍ اوس نہٕ گُلشنِ اسرار آمُت پتہٕ۔ سلمانس گُزریو ییٚمہِ زمانہٕ۔ دَپان، ییٚلہِ پوٚر نبوس باغس گُلِ اوسیا، اوسُس نفیت پھِروان۔ ییٚلہِ گۄڈٕ آو امیر المومنین علیہ السلام، پتہٕ اوس کینٛہہ تاریخ چھِ لیکھان، کینٛہہ تاریخ۔ مےٚ کوٚر واریاہ، کینٛہہ تاریخ چھِ لیکھان۔ جناب سلمان اوس أمِس ژیر گژھان صُبحن۔ جناب زہرا کیٛاہ لیکھان؟ پٔرِو السلام۔ محبو آمُت بدریا، وُنہِ اوس نہٕ گُلشنِ اسرار۔ ییٚمہِ زمانہٕ سلمان أمۍ وٕچھ کھۄڈٕ کینٛہہ گۄبیمُت یا باغس منٛز چھَنہٕ کٲم۔ ییٚلہِ أمِس نظر پیٚیہِ، دوٚپُن، بہٕ چھُس آمُت، بہتر چھُ یَتھ باغس کرو کینٛہہ کھۄڈٕ والُن، یِم مۄکلاوو تام باغ چھِ۔ مگر مولا چھُ سۭتۍ، یہِ چھُ معصوٗم، لۄکُٹ بچہٕ۔ دَپان، أمۍ کیٛاہ کوٚر؟ أمۍ وٲلۍ کینٛہہ کھۄرمہٕ، یِم تھٲوۍ أمۍ جنابِ مولایہِ کائناتَس برٛونٛہہ کَنہِ۔ دوٚپنَس، آگہٕ، ژٕ کھےٚ تام کھۄرمہٕ، بہٕ مۄکلاوٕ ییٖتِس کالَس باغٕچ کٲم۔ کھےٚ ژٕ تام کھۄرمہٕ۔ ییٚلہِ أمۍ کھۄرمہٕ لٲگۍ کھیٚنۍ، کھۄرمہٕ نیوٗکھ حضرت سلمان والنہِ۔ مولایہِ کائنات یعنی کھۄرمہٕ لاگان کھٮ۪مُن، کھیوٚن، أمۍ کھیٚیہِ کھۄرمہٕ تھَستہٕ۔ لونٛٹھ تُجِن، یہِ تُجِن لگٲوٕن حضرت سلمان۔ ییٚلہِ گۄڈٕنِچ لونٛٹھ آیہِ، أمۍ دوٚپ، چاہے ٹھیٖک۔ مولا بیٛاکھ کھۄرمہٕ کھٮ۪وان، بیٚیہِ تُجِن لگٲوٕن۔ بیٛاکھ کھۄرمہٕ کھٮ۪وان، تُلان تہٕ لگٲوٕن۔ ییٚلہِ أمِس آنٛچہِ ہٮ۪ژن وۄنۍ یِنہِ، أمۍ پیٚیہِ فِکِر، دوٚپُن، أمۍ مےٚ دوٚپ، یہِ کھیٚیہِ تام کھۄرمہٕ، بہٕ مۄکلاو کٲم۔ نتیٖجہٕ گوٚو، اکھ کھیٚیہِ یہِ کھۄرمہٕ، بیٚیہِ دِیہِ نہٕ مےٚ کٲم تہِ شاید کرنہٕ۔ یہِ آو خشم سان۔ دوٚپُن، أمۍ وُچھ، مےٚ دوٚپ، یہِ روزِ تام آوُر، مگر أمۍ تھوٚوُس بٕے آوُر۔ یہِ چھُ مے آنٛچہِ لایان، مےٚ دِیہِ نہٕ یہِ کٲمٕے کرنہٕ۔ کوٚرنس خشما، دوٚپنس چھُکھ کیٛاہ کران؟ از تام نکھِ روچھمت کوٚرمَے خوٗنہِ۔ جناب سلمان آو امیر المومنینس نِش۔ دوٚپنس، ہے، یا علی، ژٕ کیٛاہ کران؟ ہے، ژےٚ چھُکھ مےٚ آنٛچہِ لایان۔ یہِ چھُ کیٛاہ تام سِر شوٗباوُن حضرت مولایہِ کائناتس۔ تَوَے چھُس یِم آنٛچہِ لایان۔ یۄس یہِ اِشارٕ، نہ کیٛاہ تام چھُس اِشارٕ، کیٛاہ تام چھُس ظٲہِر کران۔ تَوَے چھُ آنٛچہِ لایان۔ ییٚلہِ مگر خشم سان جناب سلمان آو، دوٚپُس، ہے، بہٕ ژٕ گوشن پٮ۪ٹھ پکناوان، بہٕ ژےٚ دَچھان چھُسَکھ۔ از ییٚمہِ سفید ریش یی کٔرۍ زیادٕ بدلو۔ یعنی، از چھُ خراب زندگی۔ تُہۍ وٕچھان چھِو، بہٕ چھُس ریشہِ چھُس، بہٕ سفید گوٚمُت چھُس۔ از ییٚمہِ سفید ریشہِ یی کٔرۍ زیادٕ۔ یا شاہ، یا علی، از لایق آنٛچہِ مےٚ۔ دَپان ییٚلہِ بوزان چھُ، ییٚلہِ بوزان چھُ امیر المومنین، اسان دَپٮ۪س معصوم، مشان چھُ یہِ لا حول ولا۔ رچھُن میون روٗدُے نہٕ یاد۔ دَپان اوٚتتھ تام ییٚلہِ شرارتہٕ سان آو جناب سلمان مولاہس نِش، مولا چھُ یورٕ تبسم کران۔ یہِ چھُ اسان، دہانس پٮ۪ٹھ چھُ تبسم۔ ییٚلہِ جناب سلمان چھُس وَنان، "ژٕ چھُکھ مےٚ روٚچھمُت"، یورٕ چھُس واپس مولا وَنان۔ دوٚپنَس، "سلمان، پَنُن رَچھُن چھُے یاد، میون گوٚیا مٔشتٕے؟" ییٚلہِ جناب سلمانَن بوٗز، أمِس تہِ گوٚو تبسم ظٲہِر۔ دوٚپُن، راتُک بَچہٕ، شُر، یہِ دَپان ریشہِ چھٔلِتھ، میون رَچھُن گوٚو۔ دوٚپنَس، "آگا، ژےٚ آسہِ بہٕ روٚچھمُت کِنہٕ مےٚ چھُکھ؟ راتُک بَچہٕ آسہِ ہا بُڈَن روٚچھمُت کِنہٕ بُڈٕ آسہِ؟" مولاہَن کٔر بیٚیہِ تبسم۔ دوٚپنَس، "سلمان، ژےٚ چھُے مٔشتٕے گوٚمُت۔" دوٚپنَس، "کیٛاہ؟ آگا کیٛاہ؟" دوٚپنَس، "سُہ دۄہ گوٚیا مٔشتٕے، ییٚمہِ دۄہ شیرَن کھیوٚن ہیٚژیو؟" سلمانَس پیوٚو یاد۔ دَپان، تَنہٕ گٔے 330,000۔ سبحان اللہ۔ یہِ زامُت اوس نہٕ تَمہِ روزگار۔ جناب سلمان پیوٚو فِکرَن، دوٚپُن، مےٚ نہ چھُنہٕ گوٚمُت تہِ۔ یہِ مےٚ گٔیو تہِ گٔیو جنگلس منٛزٕے۔ مےٚ نَے شہرس منٛز ٹنڈورا دِژیو نہٕ۔ یہِ أمِس پَے لٔج تہٕ کَتہِ لٔج؟ بیٚیہِ گُزرے تحت تہٕ یہِ چھُ راتُک معصوٗم بچہِ۔ ہاں، جناب سلمانن کٔر تبسم۔ کیٛازِ؟ أمِس دَپان، ہے، یہِ ہا چھُ راتُک بچہِ۔ دوٚپنَس، یا علی، ژےٚ چھُے یہِ کینٛہہ خیال؟ ییٚلہِ مُلاقات سُہ درٛایو نا نِکاح پوش، مےٚ دِژیو تٔمِس کینٛہہ امانت۔ گویا ژےٚ چھیا پَے مےٚ کیٛاہ دِژیو؟ دَپان شیرِ خۄدایَن ترٛوو چَندَس منٛز اَتھٕ۔ اورٕ کوٚڑُن سُے پوش۔ پوش کَڑُن اوس سہل۔ دَپان تیُتھُے تازٕ مُشک یُتھ، یُس 303 ؤری برٛونٛہہ تٔمِس نِکاح پوشَس دیُتمُت اوس۔ ییٚلہِ جناب سلمان وٕچھان، دَپان، سُہ گُلہٕ دستہٕ پرزٕنُن سپُد حیُلا۔ شرمنٛدٕ گوٚو، کوٚرنس تہٕ اِنکارٕے۔ دوٚپنس، بے شک آقا، اگر مُشکِل کُشٲیی کرن وول کانٛہہ چھُ، سُہ چھُ جناب امیر المومنین۔ اللهم صل على محمد وآل محمد۔ مگر تٔمۍ سٕے مُشکِل کُشاہس کیٛاہ چھِ گراے کٔرمٕژ؟ یُس پرٛٮ۪تھ کٲنٛسہِ بکار آو، ییٚمۍ پرٛٮ۪تھ کٲنٛسہِ مُشکِل کُشٲیی کوٚر، دَپان تٔمِس کیٛاہ گوٚو؟ بادِ طوفان، تکلیف نَے گژھِ یا حسین کٔرِتھ۔ اور کٲنٛسہِ شاہس طوفان بادِ۔ یَتھ ہیٚکہِ بخشِتھ۔ میانہِ حسین، ژٕ یُتھُے زایوکھ، ژٕ کھالیوکھ خالقن عرشس، ژٕ کھالیوکھ خالقن عرشس۔ مگر میانہِ حسین، اَتھ سیٚکہِ پٮ۪ٹھ چھُ ہمہٕ۔